السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چلو، آز کرٕ بہٕ تۄہہِ سۭتۍ شِیر ٲلوٕ تہٕ مَژھِ ہِنٛز ریسپی۔ شِیر۔ مَژھ ٲس اَسہِ أنۍمٕژ، یہِ ٲس تھٲوِتھ دٔگِتھ کٔرِتھ ٲس تھٲومٕژ گۄڈٕنٮ۪تھٕے۔ وۄنۍ مِلٲے مےٚ اَتھ سٲری مصالہٕ، کَرو اَصٕل پٲٹھۍ مِکٕس۔ مِکٕس کٔرِتھ بَناوو اَتھ وۄنۍ لۄکچہِ لۄکچہِ بالہٕ، مَژھِ بالہٕ۔ ییٖتِس کالَس بہٕ مَژھِ بالہٕ بَناوٕ، تیٖتِس کالَس کٔرۍتو تُہۍ میون پیج فالو، بیٚیہِ اِنسٹاگرٛام تہِ کٔرۍتو فالو۔ مَژھ گٔے یَپٲرۍ تیار تہٕ وۄنۍ لٲج مےٚ تٲو۔ تایہِ منٛز ترٛوو مےٚ تیٖل، تیٖل گوٚو گرم تہٕ اَتھ منٛز ترٛاوو یِم سارے أسۍ مَژھِ ہٕنٛز مۄنٛجہِ سارے تہٕ کَرو اِکوَٹَے یِم فرٛاے اَصٕل پٲٹھۍ۔ کٔرۍ مےٚ ٲلوٕ تہِ پیٖل، یِم چھٔلۍ چھٔکۍ اَسہِ اَصٕل پٲٹھۍ تہٕ تھاووکھ یِم تیار کٔرِتھ۔ یَپٲرۍ دِمو أسۍ یِمَن بالَن پھیُر، مَژھِ مۄنٛجَن دِمو أسۍ پھیُر اَصٕل پٲٹھۍ، ییٖتِس کالَس یِم بیٚیہِ طرفہٕ تہِ یِن اَصٕل پٲٹھۍ۔ یَپٲرۍ ہٮ۪ژَن یِم تہِ فرٛاے گژھنہِ۔ تُہۍ وٕچھِو، یِم تہِ ہٮ۪ژَن فرٛاے گژھنہِ تہٕ بہٕ کَرٕ وۄنۍ یِم بیٚیِس بانَس منٛز ٹرٛانَسفَر اَکہِ اَکہِ۔ مَژھِ گژھِ گۄڈٕنٮ۪تھٕے تِلہٕ کترٕن رَلاوُن، بیٚیہِ نوٗن، رُہَن تہِ ترٛوو مےٚ اَتھ منٛز۔ تیٖلَس منٛز ترٛاوو وۄنۍ أسۍ یِم ٲلوٕ تہٕ یِہوٚے پرٛاسٮ۪س کَرو أسۍ، یِتھ پٲٹھۍ اَسہِ یِم مَژھِ کوٚر، تِتھَے پٲٹھۍ کَرو ٲلوَن تہِ یہِ۔ یِہوٚے پرٛاسٮ۪س أسۍ، یِم تہِ تَلو أسۍ اَصٕل پٲٹھۍ، پوٚتُس ترٛاوو بیٚیِس بانَس منٛز، کَرو یِم تہِ ٹرٛانَسفَر، کَرو مَژھ تہٕ ٲلوٕ اِکوَٹَے مِکٕس۔ تُہۍ وٕچھِو، یِم تہِ آیہِ تَلنہٕ۔ یَپٲرۍ اوس مےٚ گَنٛڈٕ اَکھ چاپ کٔرِتھ تھوٚومُت، یہِ تہِ کَرو أسۍ أتھۍ منٛز اَصٕل پٲٹھۍ فرٛاے۔ تیوٗتاہ برٛاوُن چھُنہٕ یہِ بَناوُن تہٕ اَتھ ترٛاوو أسۍ مَرژٕوانٛگُن، لیٚدٕر، بٲدیان، شونٛٹھ پوڈَر، مَرژٕ پھٔلۍ زٕ ترٛےٚ ترٛاووس تہٕ دِموس تٔلیُن اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاووس آبہٕ قطرٕ ہنا، یُتھ نہٕ مصالہٕ تَلہٕ لَگَن۔ اَصٕل پٲٹھۍ کوٚر یہِ کٔری ہِش تیار تہٕ وۄنۍ کَرو یہِ مِکٕس أسۍ أتھۍ منٛز، مَژھِ تہٕ ٲلوَن منٛز۔ وۄنۍ ترٛاوو أسۍ رَس اَتھ، رَس ترٛٲوِتھ کھالو أسۍ بیٚیہِ یہِ ہیٖٹرَس پٮ۪ٹھ تہٕ دِموس پاکھ اَصٕل پٲٹھۍ، یُتھ اَتھ مَزٕ نیرِ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ تہٕ یَپٲرۍ اوس مےٚ یہِ گرم مصالہٕ پانَے بَنومُت، یہِ ترٛوو مےٚ اَتھ، بیٚیہِ ترٛٲومَس ۂچھ میٖتھۍ تہٕ دِموس اَصٕل پٲٹھۍ گرٛٮ۪کہٕ تہٕ وٕچھِو تُہۍ، یہِ گوٚو تیار۔ چلو، وۄنۍ کَرو أسۍ یہِ سٔرٕو تہٕ وٕچھوس ٹیسٹ کیُتھ آسہِ گوٚمُت۔ اگر تۄہہِ آسہِ میٛٲنۍ ریسپی پسنٛد آمٕژ، لایک، شِیر، سبسکرایب کرنا۔ اللہ حافظ۔